فرماوان اَسہِ مذہب دار۔ وۄنۍ کیٛاہ وَنو أسۍ؟ تَمیُک معنی گوٚو نا، یِتھ پٲٹھۍ اَسہِ آو نٮ۪مازِ ہُنٛد حُکُم باشرائط فقہ تحت، یِتھَے پٲٹھۍ آو اَسہِ حُکُم دُنیا تہِ چلاوُن فقہس تحت، وٕچھُن حلال کیٛاہ چھُ، حرام کیٛاہ چھُ، پَنُن حق کیٛاہ چھُ، سُہ رَٹُن، بیٚیہِ سُنٛد حق کیٛاہ چھُ، سُہ کھٮ۪ون، یِہوٚے کَرُن۔ یِہوٚے گوٚو پَنُن شعوٗر کَرُن بیدار۔ أتھۍ چھِ وَنان اَصلی دراصل فقہ۔ شریعت تہِ وَنوس، آیینِ اسلام تہِ وَنوس، دیٖنُک نظام تہِ وَنوس، پروردگار عالم سُنٛد اسلام تہِ دیٖن تہِ وَنوس۔ عام لفظن منٛز یہِ کیٛاہ سا اَسہِ برونٛٹھ کَنہِ چھُ، أسۍ ہٮ۪کو اَتھ ؤنِتھ توضیح المسائل۔ سیوٚد سادٕ لفظن منٛز۔ یِہوٚے توضیح المسائل چھُ دۄن بابن پٮ۪ٹھ گژھان۔ یہِ چھُنہٕ أزیُک توضیح المسائل کینٛہہ، دعوت کبریٰ پتہٕ یِم منقد آے، تِمو لیٚچھِ اجتہٲدی کِتابہٕ، سُہ چھُ الگ موضوع۔ مگر پننٮ۪ن مقلدن ہٕنٛدِ باپتھ لیٚچھِ تِمو کِتابہٕ، تِم ٲسۍ وَنان رسالہ عملی۔ یِہوٚے سلسلہٕ گوٚو اَکہِ ناوٕ، بیٚیہِ ناوٕ، بیٚیہِ ناوٕ۔ أتھۍ منٛز چھِ یِوان سانہِ کٔشیٖرِ منہاج الصلاح و معراج الفلاح، یَتھ کٲشِر چھِ یہِ وَنان کٲشِر کِتاب۔ یہِ چھِ توضیح المسائل، یَتھ منٛز دۄشوَے باب چھِ، عبادت تہٕ معاملات۔ یِتھَے پٲٹھۍ پَتہٕ آیہِ باقٕے مُجتہد یِم آیہِ، تِمو لیٚکھۍ رسالہ عملیہ۔ ناو چھُ بدل، مگر مقصد چھُ یِم سارنٕے۔ وۄنۍ آو عام طور توضیح المسائل۔ یہِ چھُ سارنٕے برونٛٹھ کُن۔ یِمن تمام رسالہ عملیَن منٛز چھُ ہٲیِتھ اَسہِ کِتھ پٲٹھۍ چھِ عبادت کَرٕنۍ۔ تَتھ بابَس وَنان چھِ بابِ عبادت۔ کِتھ پٲٹھۍ گژھِ صحیح، کِتھ پٲٹھۍ گژھِ ناصحیح۔ بیٛاکھ باب چھُ تَتھ، تَتھ چھِ وَنان بابِ معاملات۔ دُنیاہَس منٛز کِتھ پٲٹھۍ چھُ اَسہِ کاربار کَرُن، زینُن، جَکھُن، بیع، یہِ ہسا بیع، ہِبہٕ، وراثت، صیغہٕ، طلاق، یِم سٲری چیٖز چھِ، وصیت، یِم زَن اَتھ منٛز یِوان چھِ بیان کرنہٕ۔ یعنی دُنیاہُک کانٛہہ تہِ کار یُس زَن چھُ، سُہ چھُ اَتھ منٛز یِوان دۄشوٕنی منٛز۔ اَتھ پٮ۪ٹھ عمل کرنہٕ سۭتۍ چھُ یِوان بوزنہٕ شیعہ چھُ، عبادت تہِ چھےٚ صحیح، معاملات تہِ چھِ صحیح۔ چھُ۔ یِم گٔے سٲنۍ شیعہ۔ تُہۍ وٕچھِو بازر یِہُنٛد کیُتھ آسہِ۔ کانٛہہ ما آسہِ وَنان، ہے، مےٚ کھیوٚو، یا چھُ لُٹیر، یا چھُ غٲصِب، مےٚ چھُ خُمس دِوان۔ ییٚلہِ نہٕ مذہب دار سُنٛد حُکمٕے مانہِ، أمِس چھُنہٕ کٕہٕنۍ حق وَنُن، بس چھُس اَتھ مذہبس پٮ۪ٹھ۔ ہے، چَکدٲری تہِ یِتھَے پٲٹھۍ نیران۔ أڑۍ گُزرے، تِمو دوٚپ، أسۍ کَرو۔ پَتہٕ آیہِ تِہِنٛدۍ شُرۍ، تِمو منسٲو یہِ کَتھٕے، یہِ زٲنِتھ یہِ چھُ چَکدار سُنٛد۔ کۭتٮ۪ن گامَن منٛز سوٗز مےٚ واریاہَن تشویٖش، دعوا چھُ، دعوا چھُ، دعوا چھُ صحیح تہٕ ثٲبِت۔ وۄنۍ اگر گُزریو تۄہہِ مول، تُہۍ ییٖتو، أسۍ کَرہو مُصالحہ، تِمو مون نہٕ۔ بہٕ کَس پرواز؟ تیٚلہِ ؤنِو أسۍ چھِ شیعہ۔ حضرت صادق علیہ الصلوۃ والسلام فرماوان چھُ، تُہۍ وٕچھِو کار تِہِنٛدۍ کیٛاہ آسان دُنیاہَس منٛز۔ تِم آسان میٲنِس فقہس پٮ۪ٹھ پکان کِنہٕ نہٕ؟ یِہوٚے چھُ کَتھ۔ فرماوان، بِکَثْرَةِ الصَّلَاةِ وَالصَّوْمِ۔ روزٕ ہسا دَران یہِ زیادٕ۔ یہِ ہسا نٮ۪مازٕ پَران، مگر نیٚبرٕ کَنہِ آسان أمۍ دُنیا لوٗٹھ ووٗٹھ۔ صلوات سوٗزِو حضرت امام خمینیَس۔ اللهم صل على محمد وآل محمد۔ یِم چھِ 40 حدیثس، 40 حدیثن، 40 حدیثن شرح کران۔ تتھ منٛز چھِ تِم لیکھان، شرک۔ ظٲہری شرک کیٛاہ گوٚو؟ باطنی شرک کیٛاہ گوٚو؟ تَتھ منٛز چھِ تِم تنقیٖد کران نٮ۪ماز گُزارن گۄڈٕ۔ یوٗت تنقیٖد نٮ۪ماز گُزارن، بیٚیہِ یِم اِمامت چھِ کران محرابس منٛز، ییٖژ تنقیٖد تِمو یِمن چھےٚ کٔرمٕژ، کٲنٛسہِ عٲلمن چھُنہٕ یوٗت جُرأت کوٚرمُت۔ حالانکہ نٮ۪ماز تھٲوٕن قٲیِم، دیٖن تھووُن قٲیِم، مسجد کٔرٕن آباد، مگر پانہٕ کیٛاہ وَنان؟ فرماوان، یہِ وَنہٕ بہٕ پَتہٕ، اَتھ چھِ یہِ حدیٖثَس منٛز کیٛاہ؟ یِمَن کَران تنقیٖد۔ تِکیٛازِ حضرت خمینی ما چھُ سیٲسی اِنسانٕے یوت، سُہ ما چھُ مجتہدِ جامع شرائطٕے یوت، سُہ چھُ عالم۔ اَسہِ نِش چھُ ثٲبت، تِم چھِ اولیاہو منٛز اکھ ولی۔ اللهم صل على محمد وآل محمد۔ فقیٖر، فقیٖر، فقیٖر ہسا فقیٖر۔ یُس ہے وَنان کیٛاہ چھُ؟ خۄدٲیی فقیٖر، فقیٖر، فقیٖر۔ چھُنہٕ سُہ پہلو آوٕے نہٕ دُنیاہَس برونٛہہ کِہیٖنۍ۔ یِم تِمو کِتاب لیٚچھمٕژ چھِ عرفانَس منٛز، تِم چھَنہٕ فِکرے تَران۔ تِم تَران نہٕ فِکرِ زٕہٕنۍ، ییٖتِس کالَس نہٕ اِنسانَس آسہِ ڈگری فلسفہٕ۔ أسۍ فلسفَس منٛز ٲسۍ نا تِم، تَتھ منٛز تہِ ٲسۍ یعنی معلم مدرس فقہ والٮ۪ن، پَتہٕ عرفانَس منٛز۔ یِمَن کۭتیٛاہ اُستاد چھِ ٲسمٕتۍ پیٖر۔ اکھ گوٚو کِتابہِ ہُنٛد اُستاد، سُہ گوٚو بدل، ظٲہری علمن ہُنٛد اُستاد۔ بیٛاکھ گوٚو باطنی علمن ہُنٛد اُستاد۔ ہُمِس وَنان چھِ اُستاد، ییٚمِس وَنان چھِ پیٖر۔ گویا یہِ پیٖر، یُس زَن پانہٕ تہِ پیٖر بَنیو، تَوَے چھِ أمِس ایرانی عام طور یِم اہلِ عرفان چھِ، تِم چھِ أسۍ وَنان، تِم چھِ أمِس وَنان پیٖرِ جماران، جمارانُک پیٖر صوب۔ مےٚ چھِ مثنوی لیٚچھمٕژ، یادے از مہدی کشمیر و پیٖرِ جماران، سۄ چھِ چھاپ تہِ۔ پیٖرِ جماران۔ یہِ بَنیو پیٖر تیٚلہِ عارفن، ییٚلہِ أمِس پیٖر ٲسۍ پانہٕ۔ پَتہٕ کوٚرُن سُہ مقام حٲصِل۔ تَوَے کِنۍ چھُ یِمن زُہد والٮ۪ن، ظٲہری یِمن دِکھاوٹ کرن والٮ۪ن تنقیٖد کران۔ یہِ وَنو پَتہٕ وَنو، گۄڈٕ وَنہٕ بہٕ یہِ شعر اکھ پیوٚم یاد۔ تِہُنٛد شاعر تہِ چھُ زبردست شاعر۔ تہٕ یِم چھِ أکِس جایہِ وَنان، برگیر جام، برگیر جام و جامۂ زہد و ریا درآر۔ ڈاکٹر صٲب، وَلہٕ وَلہٕ، اگر مےٚ تابع چھُ روزُن، میون مُریٖد بَنَکھ، بہٕ بَنَے پیٖر۔ بہٕ نِمَتھ عرفان کِس منزلَس۔ تیٚلہِ رَٹھ میانہِ اَتھٕ معرفتُک شراب۔ رَٹھ۔ اَن پیالہٕ۔ برگیر جام، مگر شرط چھِ، جامۂ زہد و ریا درآر۔ یِم زُہدٕکۍ تہٕ ریاکٲری ہٕنٛدۍ جامہٕ چھِ لٲگمٕتۍ، یِم چھِ سٲری ژَٹٕنۍ۔ یعنی طمع، دِکھاوٹ، نفسِ امارہ، شہرت، لُکن ہٕنٛز تعریٖف، لُکن منٛز جاے ژھانٛڈٕنۍ۔ جامۂ زہد و ریا درآر۔ یہِ چھِ زُہد تہِ چھِ ریاکٲری چھِ سٲرٕے اَپُز، یِم کر پارٕ پارٕ، وۄتھ تھوٚد، میون شرابِ طہور عرفانُک چھِ انجام۔ اللهم صل على محمد وآل محمد۔ پتہٕ گوٚو یُس اَتھ محرابس منٛز چھُ شیخ، دوٚپُن، محراب را بہ شیخِ ریاکار واگذار۔ یُس یہِ محراب چھُ روٚٹمُت أمۍ شیخن ریاکارن، اکھ ترٛاو یہِ مسجد تہِ اوٗرۍ، ژَل اَمہِ مسجدِ منٛز، بیٚیہِ ترٛاوُن یہِ شیخ صٲب تہِ یِتھَے پٲٹھۍ، ترٛاوُن اوٗرۍ ریاکار۔ محراب را بہ شیخِ ریاکار، ریاکار، یعنی واگذار۔ ترٛاوُن، ژَل، پھلوٲے بن، نفسِ امارٕ کرُن قابوٗ، اتھ کھوژِ یہِ دُنیا۔ یِہوٚے گوٚو مومِن، یِہوٚے گوٚو رہنما۔ اتھ چھُ نار دیُن پننِس وجوٗدس، اتھ بنان چھُ خمینی۔ یہِ چھُنہٕ یِتھ پٲٹھۍ بنان۔ قوت روحانی کا شکار ہے خمینی، علم اسلام کا سردار ہے خمینی۔ کرتے ہیں مسلمانوں کو خبردار خمینی، اگر اب بھی نہ اٹھیں گے مسلمان، آباد سے چمن ہوں گے مسلمان۔ آیت اللہ روح الخمینی سٕنٛدِس ناوس پٮ۪ٹھ باز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ مےٚ اوس تۄہہِ عرض کرُن، 40 حدیثس منٛز چھُ أکِس جایہِ لیکھان، یُس یہِ اِنسان چھُ سُلہِ اژان، مٔشیٖد منٛز سُلہِ پہن، سُلہِ پہن، گٲنٛٹہٕ اوٚڑ گٲنٛٹہٕ زیادٕ، یہِ چھُ تصویٖر رٹان، أمِس گژھِ کھوژُن۔ أمِس کیٛاہ وَنو؟ یہِ زَن دَپان چھُ نٮ۪ماز پٔرِو، مسجد أژِو، مگر یہِ چھُ مقام اکھ، تربیتُک مقام، أسۍ وَنان تزکیہ نفس۔ ییٚلہِ تزکیہ نفس گژھِ، تیٚلہِ گژھِ کامیاب۔ کانٛہہ قوم گژھِ تیٚلہِ بیدار، ییٚلہِ نہٕ تزکیہ نفس کِہیٖنۍ۔ یہِ سورُے گژھان پتہٕ لغو گژھان سون وَنُن، بوزُن، کرُن، سورُے بِہُن، یہِ یاد۔ أمِس گژھِ کھوژُن، کیٛازِ أمِس چھُ آسان نیٚبرٕ کنہِ دُنیاہَس کباب کٔرمٕتۍ مال کھٮ۪تھ، دُ نمبری مال، دُ نمبری مال۔ بیٚیہِ جایہِ چھُ فرماوان، یہِ چھُ پانَس تہِ وَنان، لا الہ، بہٕ کیٛاہ کرٕ؟ قبرِ منٛز کیٛاہ کرٕ؟ مےٚ چھُنہٕ توشے کانٛہہ۔ قبرِ ہٕنٛدِس فشارس کُس بچایہِ؟ فریاد چھُ کران پانَے اَتھ فشارس۔ أکِس جایہِ چھُ اکھ نۄقطہٕ فرماوان، یِمن ریاکارن یِم زن چھِ، یِمن زن شرک چھُ خفی، سُہ چھُ بیٛاکھ مجلس۔ نوٚن شرک کتھ چھِ ونان، أنٛدرِم شرک کتھ چھِ ونان۔ یہِ چھُ ساروی علماہن تہِ لیوٗکھمُت، مگر أمۍ جنابن تہِ چھُ لیوٗکھمُت۔ شرکہِ یُس نیٚبرِم شرک چھُ، یہِ چھُنہٕ خطرٕ۔ یہِ چھُ ہُہ بُت پرست یُس چھُ، سُہ چھُ کران پنٕنۍ عبادت، بُت پرست۔ مگر یُس یہِ أنٛدرِم شرک چھُ، یہِ چھُنہٕ لگان ہُمِس کینٛہہ۔ اَمیُک مرض چھُ لگان مُسلمانَس۔ یہِ چھُ أنٛدرٕ آسان مُشرِکُے سورُے۔ پتہٕ چھُ فرماوان، ییٚلہِ یہِ کانٛہہ عمل چھُ کران، سۄے عمل چھُ أمِس بنان گۄناہ پانے۔ اگر نٮ۪ماز پرِ، نٮ۪ماز تہِ چھَس پانے گۄناہ بنان۔ تِکیٛازِ أنٛدرٕ چھُنہ شرک۔ پتہٕ چھُ ارشاد فرماوان، "إياك نعبد وإياك نستعين۔" بارِ الٰہا، أسۍ چھِ صرف ژےٚ یوت عبادت کران، ژےٚ یوت یٲری منٛگان۔ یہِ چھُ اَپُز وَنان خۄدایَس۔ أمِس چھِ کۭتیٛاہ نفسِ اَمارٕکۍ أنٛدرٕ بٲطِل یِم بُت۔ یہِ چھُ تِمنٕے عبادت تہِ کران، تِہنٛدسٕے وننس پٮ۪ٹھ پکان تہٕ بیٚیہِ تِمنٕے مدد منٛگان۔ بہٕ ہسا کرٕ ہا دُنیا حٲصِل۔ فرماوان، یہِ چھُ ونان خۄدایس برونٛٹھ کنہِ یہِ اَپُز۔ لہذا گوٚو یہِ سورہ حمد تہِ أمِس بنان چھُ أمِس، یہِ بنان چھُ أمِس گۄناہ سورہ حمد پرُن۔ نٮ۪مازٕے چھِ أمِس گۄناہ۔ ووٚنُم اَوَے، کِتابا رٔٹِو، ہسا دُعا، ہسا، ہسا دُعایہِ کُمیل، ہسا، ہسا دُعایہِ کُمیل، ہسا، ہسا دُعایہِ کُمیل، ہسا۔ مےٚ چھُ سارنٕے واریاہَن مجلسَن منٛز یہِ عرض کوٚرمُت، دُعایہِ کُمیلَس چھُ اَوَل پٮ۪ٹھ ٲخرَس تام اوٚش۔ تَتھ گژھِ اوٚش جٲری آسُن۔ تِکیٛازِ مولا چھُ تَتہِ بار بار فرماوان، بہٕ چھُس وَدان، بہٕ چھُس وَدان، بہٕ چھُس وَدان، بہٕ چھُس وَدان۔ وۄنۍ ییٚلہِ بہٕ پَرٕ، بہٕ چھُس سنٛگ دِل، مےٚ ما چھُ وَسان اوٚش؟ مگر وۄنۍ چھِم جماعتھا رٔٹمٕژ بِچارٮ۪ن یِمَن عوامَن ہِنٛز، پَران چھُس بہٕ دُعایہِ کُمیل۔ مےٚ چھُنہٕ اوٚشُے وَسان۔ مےٚ چھُنہٕ اوٚشُے وَسان۔ حضرت امیر ییٚتٮ۪تھ فرماوان، میٲنِس اوٚشَس کر تہٕ رحم۔ تَمیُک معنی گوٚو، حضرت امیر ٲسۍ نہٕ وَدان کینٛہہ۔ تِم بیٚیہِ وَدُن حضرت امیر سُنٛد از خوفِ خۄدا۔ گوٚو، تِم ٲسۍ وَدان۔ بہٕ چھُس یِہوٚے لفظ پَران۔ بہٕ ما چھُس ودان؟ گوٚو نا اَپُز؟ گوٚو دعایہِ کمیلُک تلاوتھٕے چھِ بنان اَپُز۔ بفرمان حضرت خمینی۔ لہذا اعتدالس منٛز چھُ روزُن، اعتدالس منٛز۔ زیادٕ چھُنہٕ وٕنکیٚنس تۄہہِ عرض کرُن کِہیٖنۍ۔ أکِس أکِس لفظس گژھِ آسُن اکھ اکھ کلاس، باقیس باغس اَتہِ ترِ فِکرِ۔ وٕنکیٚنس چھُنہٕ ژھۄچہِ چھُنہٕ تۄہہِ عرض کرُن۔ یۄس مےٚ آیہِ تلاوت کٔر گۄڈٕ، وما ارسلنا من رسول، مےٚ سوٗز نہٕ کٕہٕنۍ پیغمبر الا لیطاع باذن اللہ، یُس زن اطاعت کرن لُکھ تس خۄداے سٕنٛدِ اذنہٕ سۭتۍ۔ تسُنٛد اطاعت چھُ میون اطاعت۔ تِم کٔرۍ خۄدایَن منتخب انبیاء، معصومیٖن، پرٛٮ۪تھ گۄناہ نِش پاک تہٕ پٲکیٖزٕ۔ پتہٕ سوٗزِن اُمتن، قومن، زمانن، وقتن، سلسلہٕ پوٚک حضرت آدم سٕنٛدِ پٮ۪ٹھٕ حضرت صلی اللہ علیہ وآلہ وسلم، یِمن حضرتن تہِ صلوات و سلام سوٗزِن یِم اتھ گوٚو نہٕ ژھٮ۪ن کُنہِ جایہِ، پیغمبرس پتہٕ پیغمبر، یِہُنٛد آلو اکُے، یِہُنٛد تبلیغ اکُے، یِہُنٛد دیٖن اکُے، یعنی عبادت کٔرِو وحدہ لا شریک، سارنٕے ہُنٛد عبادت۔ خدا فرماوان، پیغمبر سوزنُک مقصدٕے چھُ مےٚ عالمِ انسان یُس زن چھُ، یہِ گژھِ مےٚ عبادت کرُن۔ یِہنٛدِس فرمانس پٮ۪ٹھ ییٚلہِ یِہُنٛد اطاعت گژھیو، سُہ گژھِ میون اطاعت۔ تِکیٛازِ مےٚ چھِ یِم ذِمہٕ دار تھٲومٕتۍ پننہِ دیٖنٕکۍ۔ یِہُنٛد فرماوُن چھُ میون فرمان۔ یِم گٔے باقٕے انبیاء علیہم الصلوۃ والسلام۔ پتہٕ ژھوٚٹ کر ژھوٚٹ بالکل۔ وۄنۍ چھِ أسۍ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ چھِ أسۍ اُمتی۔ ہُم چھِ برسر ایمان کِتابن پٮ۪ٹھ سٲری۔ خدا بنٲیِن سارنٕے پیغمبرن اَسہِ دُنیاہَس منٛز تہِ شفیع، آخرتس منٛز تہِ ٲسِن تِہنٛز شفاعت نصیب۔ آمین یا اللہ۔ پیغمبرن گژھِ صلوات سوزٕنۍ انشاءاللہ۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ طریٖقہٕ تہِ چھِ اَتھ، یۄس طریٖقہٕ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلمن فرموو حضرت فاطمہ زہرا سلام اللہ علیہا، ییٚلہِ ٲسۍ بسترس پٮ۪ٹھ گژھان آرام کران، گۄڈٕ ٲسۍ پانٛژھ کامہِ، ژور کامہِ ٲسۍ گۄڈٕ کران، اکھ اَدٕ ٲسۍ آرام ترٛاوان۔ تفصیٖل چھُ، یہِ چھُ مےٚ وَنُن۔ اکھ کٲم چھِ، گۄڈٕ ٲسۍ زِ مےٚ بناوان شفیع قیامتُک دۄہ، بیٚیہِ ٲسۍ زِ تمام پیغمبر یِم چھِ خدایَن سوٗزمٕتۍ، تِم بناوٕنۍ پنٕنۍ شفیع، بہٕ تہِ تہٕ تِم تہِ، تِم کرنے شفاعت سۭتۍ۔ اللهم صل على محمد۔ اچھا، وۄنۍ عرض کران چھِ، کِتھ پٲٹھۍ کرُن؟ فرمونس دَپُن گژھِ، اللهم صل على محمد وآل محمد وغیرہ۔ بیٚیہِ گژھِ وَنُن، اللهم صل على جميع الأنبياء والمرسلين۔ تِم کرن شفاعت پگاہ دروازِ خدا۔ تِکیٛازِ واٹھ چھُنا اَکُے۔ مےٚ چھُ عادت، بہٕ چھُس سیٖرتس پٮ۪ٹھ پکان گۄڈٕ۔ اہلِ بیتن چھُ تعلق نبوتس سۭتۍ۔ نبوتس چھُ تعلق آنحضرتس سۭتۍ، پتہٕ آنحضرت سٕنٛدِ ذٔریعہٕ یِمن اہلِ بیت طاہرین سۭتۍ تعلق۔ یہِ چھُ اَکُے، یہِ چھُ اَکُے نوٗر، یہِ چھُ اَکُے پیغام، اَتھ چھَنہٕ کٕہٕنۍ فرق۔ وۄنۍ چھِ أسۍ تِمن جناب، تِمن حضرتن ہٕنٛدۍ چھِ أسۍ اُمتی۔ اُمتی معنی گوٚو، ہُہُنٛد شریعت یِم چھِ ٲسمٕتۍ، تِم چھِنہٕ اَسہِ پٮ۪ٹھ نٲفذ کِہیٖنۍ۔ نہ۔ تِم ٲسۍ نٲفذ تِمنٕے لوٗکن، یِم لُکھ تِہنٛدۍ اُمتی ٲسۍ۔ دیٖن چھُ اَکُے، یعنی خۄداے تعالیٰ سٕنٛز عبادت کٔرِو، تَتھ چھَنہٕ فرق، تَتھ چھَنہٕ فرق۔ مگر جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم سُنٛد شریعت یُس چھُ، یہِ چھُ اَسہِ پٮ۪ٹھ، اَکھ چھُ ایمان اَنُن، أسۍ تہِ خاتم الانبیاء والمرسلین، بیٚیہِ چھِ أسۍ اُمتی بنٲومٕتۍ پروردگار عالمن یِمن حضرتن۔ ییٚلہِ اُمتی بنٲوِن، یِم بنٲوِن سٲنۍ رہنما۔ یِمن اَتھِ سوٗزُن انبیاہن پتہٕ یَتھ اُمتس تا روزِ قیامت پننہِ طرفہٕ لائحہ عمل۔ سُے گوٚو شریعت، سُے گوٚو دیٖن، تہٕ سُے گوٚو نظام، سۄے گٔیہِ کٲم پروردگار عالمہٕ سٕنٛز کیٛاہ گژھِ کرٕنۍ، سُے گوٚو تی یہِ مےٚ تۄہہِ ووٚنوٕ، سُہ گوٚو رسالہ عملی مجتہد۔ اَدٕ یَتھ ناوَس پٮ۪ٹھ آسہِ تَتھ ناوَس پٮ۪ٹھ یَس مُجتہِد سُنٛد آسہِ، تَس مُجتہِد سُنٛد آسہِ۔ گوٚو، أسۍ چھِ پابنٛد نہٕ وۄنۍ۔ اَسہِ چھِ اَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ نٮ۪ماز پَرٕنۍ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ آو فرماونہٕ۔ کِتھ پٲٹھۍ گژھِ صحیح یہِ زانُن، کِتھ پٲٹھۍ گژھِ باطل یہِ زانُن۔ باقٕے عملہٕ یِم زَن چھِ، کِتھ پٲٹھۍ چھِ اَسہِ کَرنہِ، کِتھ پٲٹھۍ چھَنہٕ کَرنہِ۔ نٮ۪مازو اول نٮ۪ماز، دوٚیِم اول نٮ۪ماز، تَتھ بیٚیہِ ؤنۍتو۔ اول نٮ۪ماز، دوٚیِم روزٕ۔ یہِ گٔے نٮ۪مازِ برکت، یۄس اَسہِ وۄنۍ بیٚیہِ روزٕ چھِ برکت۔ بیٚیہِ نا برکت وٕنۍ۔ اول نٮ۪ماز، دوٚیِم روزٕ۔ تہٕ تُہۍ کیٛاہ آو آز وَننہِ؟ بڈگامیُک پیٖر صٲب، یہِ کیٛاہ کرنہِ آو آز وَننہِ اَسہِ؟ مگر بہٕ کرٕ تۄہہِ عرض، حضرت صادق علیہ الصلوۃ والسلام سٕنٛدِ طرفہٕ، ائمہ طاہرین ہٕنٛدِ طرفہٕ، صاحب العصر والزمان سٕنٛدِ طرفہٕ کرٕ بہٕ تۄہہِ عرض۔ ماہ رمضان چھُ 30 دۄہ، مگر ییٚلہِ 29مہِ یی شرعی طور کانٛہہ شہادتھا تِژھ، اَدٕ چھُ اَسہِ 29 پھُٹراوُن تہٕ اَمہِ دۄہ عیٖد کَرٕنۍ۔ اگر نہٕ، تَتھ وَنان یوم الشک، أمِس چھُ وٲجِب برابر 30 ترٛاوُن۔ أمِس چھُ وٲجِب۔ وۄنۍ اگر أمِس کٕہٕنۍ شہادت چھَنہٕ، کٕہٕنۍ شہادت چھَنہٕ، بہٕ کَرا واویلا، بہٕ دِمہٕ بُتھِ بُتھِ، بہٕ لایا سیٖنَس پنٛنِس، کٕہٕنۍ شہادت چھَنہٕ أمِس۔ تَمہِ پَتہٕ چھُ وۄتھان یہِ پھُٹراوان، حضرت صادق علیہ الصلوۃ والسلامَس لَتہٕ موٚنٛڈ کران فِقَس۔ وۄنۍ دَپو، اَدٕ کوٚرُن گۄناہ، اَکھ دۄہ دَرِ بیٚیہِ توبہٕ کٔرِتھ۔ مگر اَتھ چھُ کفارٕ۔ یہِ کُس کفارٕ؟ ییٚلہِ ترٛیٚیو کفارو منٛز چھُ قیامتُک کفارٕ۔ زیادٕ کھۄتہٕ زیادٕ 60 مسکیٖن کھیٛاوٕنۍ، یہِ چھُ اَکھ قٕسم۔ 60 مسکیٖن أکِس کلس، یِم بالغ آسن۔ أکِس کلس۔ یا ؤنِو تُہۍ مےٚ، پتہ پیٖرا ژٕ آکھ بڈگامہِ، ژٕ ہا چھُکھ اَپُز وَنان، مگر بہٕ چھُس قرآن پیش کران، حضرت صادق پیش کران۔ یا ؤنِو تِم چھِ اَپُز، مۄکلے کَتھ۔ کۭتیٛاہ ژٔٹۍ اَتھ یہِ بٔتٮ۪ن بٔڑۍ بٔڑۍ، بٔڑۍ بٔڑۍ کۭتیٛاہ یَوٕ چھِ مجلِس منٛز ووٚن مےٚ بنی فضالہ، بوٚڑ بارٕ قبیٖلہٕ اوسمُت شیعیانِ اہلِ بیت، بیٚیہِ حضرت صادق سٕنٛدۍ اصحاب، بٔڑۍ بٔڑۍ علماء، فقہا، بٔڑۍ بٔڑۍ سیٲسی اثر و رسوخ تھاون وٲلۍ طاقت اکھ اہلِ بیتُک۔ مگر تِمن گٔے سٲزِش اکھ، تِمو بدلو پتہٕ مذہبٕے۔ تِم پھِر اوکُن پتہٕ۔ حضرت صادق علیہ الصلوۃ والسلامن کٔڑۍ پننہِ دربارٕ منٛز پتہٕ۔ مگر یہِ فرمووُن نہٕ مےٚ گوٚو نۄقصان، فرمووُن یِمن گوٚو پانسٕے نۄقصان۔ یہِ چھُ بڑٕ طوٗفان اکھ۔ رٔٹِو کَتھ۔ ییٚلہِ نہٕ بہٕ سۭتۍ پَکان چھُ کینٛہہ، تَرَس کھوژان ووژان، نہ چھُم مُریٖدٕے، نہ چھَم پارٹی، نہ چھُس بہٕ کُنہِ۔ اگر کُنہِ گامَس منٛز گژھان چھُس، مےٚ چھَنہٕ پارٹی کانٛہہ۔ بہٕ چھُس دوستَن، یِم زَن دوستدارِ اہلِ بیت چھِ سٲری، الحمدللہ، کانٛہہ دعوت دِوان تہٕ گژھان چھُس بہٕ۔ مےٚ چھَنہٕ پارٹی، مےٚ چھُنہٕ روٚٹمُتُے زانٛہہ یہِ بَلاے۔ نہ چھُم غرض و غایت، مگر طٲلب علم چھُس نا اَمہِ گَرُک۔ اَمہِ گَرُک طٲلب علم چھُس نا، یہِ چھُنا واویلا۔ یہِ کٔروا قدر مےٚ تۄہہِ؟ شیطر گام چھُو، تۄہہِ کٔروا مےٚ قدر؟ پگاہ دِیِو مےٚ بَتہٕ، پگاہ چھُ وۄٹھو یہِ تہِ کَم۔ کَتھ کَرُن چھُ وۄٹھو؟ یا پیٖرِکھ نا أنۍ بڈگامہِ دیُتُس بَتہٕ، چندس منٛز ترٛووُس رۄپیہِ 1700 گوٚو، بہٕ چھُسے نہٕ سُہ سید باقر۔ نہ، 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 بہٕ چھُسے نہٕ سُہ۔ نہ۔ مےٚ چھُ گرٕ تباہ کوٚرمُت فِقہٕ باپتھ۔ کیٛاہ وَنَے بہٕ، میٲنۍ حالات کیٛاہ چھِ وٕنکیٚنَس؟ تمام دٲیرٕ چھُ مےٚ خلاف وٕنکیٚنَس کٲم کران۔ ییٚلہِ سا گژھِ نہٕ أمۍ سٕنٛز آواز نٮ۪بر نیرٕنۍ۔ تُہۍ چھِو مددگار تَتھ۔ یہِ چھا ییٚمہِ ساتہٕ اختلاف گوٚو؟ ییٚمہِ ساتہٕ اختلاف گوٚو، یہِ چھُنہٕ اَسہِ کانٛہہ ییٚمہِ گامہٕ منٛزٕ، یہِ کَرِ ہے مےٚ فون، بہٕ چھُس تہِ اَکھ طٲلب علم یا کِہیٖنۍ نَے، بہٕ چھُس تہِ ہے سیٚکیڈ حظ چھُ وَتہِ بُڈٕ۔ أمِس بُڈَس تہِ پرٛژھو، یَتھ کیٛاہ چھِ دٔلیٖل؟ ژٕ پرٛژھکھا مےٚ پَگاہ آو ٹوٗنۍ مِلِتھ؟ کیٛاہ کَرٕ؟ یہِ چھُ مےٚ ٹوٗنۍ خٲطرٕ۔ بہٕ گژھٕ نہٕ کٲنٛسہِ ہُنٛد مَرُن۔ بہٕ چھُس نہٕ کٲنٛسہِ کھوژان۔ پتہٕ میون انجام کیٛاہ آسہِ، کِتھ پٲٹھۍ آسہِ دُشمن دٲری مےٚ خلاف وٕنکیٚنس؟ فرقہ جدید چھُ وٕنکیٚنس مےٚ خلاف جنگس۔ سورُے فرقہ جدید مےٚ خلاف جنگس۔ مگر مےٚ چھُنہٕ پرواے، بہٕ وَنہٕ، ییٖتِس کالس بہٕ چھُس علامہ سید یوسف علیہ الرحمہ سُنٛد مِشن پکناوان وٕنکیٚنس۔ یِمن بابا یِم تَتھ سۭتۍ تَتھ قٲیِد مانان۔ کم از کم کِہیٖنۍ نہ چھُس بہٕ، نہ چھےٚ پارٹی، نہ چھُم بہٕ۔ تَلا ییٚمِس بُڈس پرٛژھو، ییٚمِس طٲلب علمس، بہٕ چھُس یَتھ سالس منٛز تہِ راتس آسان لیکھان خطہٕ، اصوٗل آسان لیکھان، کِتابہٕ آسان لیکھان۔ بہٕ چھُس آرام کران دۄہس راتس۔ تُہۍ کٔرِوا یِہوٚے قتل؟ تۄہہِ کیٛاہ ہووُو بُتھ حضرت امام جعفر صادقس؟ تُہۍ توہین چھِو کران اہلِ بیتن۔ اگر شیعہ چھُ روزُن، تیٚلہِ چھُ فقس پٮ۪ٹھ پکُن۔ نہ، تیٚلہِ ؤنِو، اَسہِ چھُنہٕ ضروٗرت فقہ حضرت امام جعفر صادق علیہ السلام۔ وۄنۍ کُس دِیہِ کفارٕ؟ یہِ چھُ آسان، مطلب چھا اَسہِ یِمن مجلس وَنُن مُراد، مقصد چھُ آسان صرف أسۍ ہیٚچھو کینٛہہ۔ اگر نہٕ ہیٚچھو، السلام تہٕ وَلہٕ ترٛاو۔ کٲنٛسہِ گژھِ نہٕ، کٲنٛسہِ پیٖر صٲبَس بڈگامہِ پٮ۪ٹھ أنِو دَس ہے باقٕے پیٖر صٲب واز پَرنٲیِو، یہِ گژھِ آسُن برابر پَکُن۔ کیٛاہ بَنہِ دُنیاہَس منٛز؟ یہِ ہوو نا اَسہِ کربلاہَس منٛز امام حسین۔ کیٛاہ بَنہِ اَتھ گَرَس؟ رسول اللہ سٕنٛدِس گَرَس کیٛاہ بَنہِ؟ مگر قرآن تہٕ سُنت، فقہ رسول گژھِ روزُن زِندٕ۔ تِکیٛازِ یِمے جناب ٲسۍ تَمہِ ساتہٕ فقہس منٛز، عالم اسلامس منٛز اَکُے نفر۔ مولانا مودودیَس آو سوال کرنہٕ، ییٚمہِ ساتہٕ امام علیہ الصلوۃ والسلام ؤتھۍ کربلہٕ جہادس منٛز، تہٕ یہِ چھا صحیح تِہُنٛد یہِ قیام کرُن؟ تِم چھِ لیکھان، بے شک یہِ چھُ صحیح، تِکیٛازِ تَمہِ ساتہٕ ٲس عالم اسلامس ضروٗرت امر بالمعروف نہی از منکر، تبٲہی ٲس گٔمٕژ۔ امام عالی مقام سُنٛد تور گژھُن، یہِ چھُ جہادُک سفر۔ تِمو لوٚب درجۂ شہادت۔ پتہٕ چھِ لیکھان، یتھ عالم اسلامس منٛز اوس نہٕ کٕہٕنۍ تہِ فقہس منٛز گنجیٖنہٕ، یعنی امانت دار، الا حسین ابن علی۔ کربلا چھُ دپان، دپان چھِنہ کربلا ووت، ووت، ووت کربلا۔ کربلا چھُ فقہ۔ یہِ چھُ نیابت رسول۔ یہِ اوسُم عرض کرُن تۄہہِ، مےٚ چھِ پننِس پانس تہِ یہِ بے عزتی، بیٛاکھ تہِ اگر کرِ، سُہ چھُنہٕ بہٕ بے عزتی کران، یہِ چھُ کران اَسہِ سارنٕے حضرت امام جعفر صادق علیہ السلام بے عزتی۔ فرماوان أکِس معتبر حدیثس منٛز، فرماوان، "لیت السیاط علی رؤوس اصحابی حتی یتفقہوا فی الدین۔" دپان چھُس، مےٚ ووٚن پننٮ۪ن، یِم نا اَتہِ ٲسۍ اصحاب فقہ پران، کاش، دپان چھُس، بہٕ لایہِ ہا یِمن تٲزیانہٕ کلن، حتی یتفقہوا فی الدین، ییٖتِس کالس یِم فقہ ہیٚچھن دیٖنس منٛز۔ فقہ۔ یِہوٚے چھُ موعظہ اولہٕ پٮ۪ٹھ ٲخرس۔ أسۍ ییٚمہِ ساتہٕ جناب رسالت مآب سٕنٛدِس دیٖنس پٮ۪ٹھ کران عمل، گویا اَسہِ کٔر 1,24,000 پیغمبرن ہٕنٛدِس دیٖنس پٮ۪ٹھ عمل، تِمے ثواب میلان اَسہِ۔ یِتھ پٲٹھۍ حدیثن منٛز چھُ آمُت، یُس ہسا شریعت آنحضرتس پٮ۪ٹھ عمل کرِ، تٔمۍ کٔر تمام انبیاہن ہٕنٛدٮ۪ن شریعتن پٮ۪ٹھ عمل، تس آسن تِمے ثواب برابر، یِم تِمن جنابن ہٕنٛدٮ۪ن اُمتین ٲسۍ، یِمو ایمان اوٚن تِمن جنابن پٮ۪ٹھ۔ یہِ چھُ شریٖف، تِکیٛازِ یِم چھِ پیغمبر آخر زمان۔ یہِ ہُمن پٮ۪ٹھ آو نٲزِل کرنہٕ، تہِ آو ییٚمِس جنابس پٮ۪ٹھ تہِ یِکوَٹہٕ نٲزِل کرنہٕ، تھووُکھ اَسہِ نِش شریعت۔ اتھ آیہِ زٕ وتہٕ۔ اکھ آو سُنیَن ہُنٛد فقہ، بیٛاکھ آو شیعن ہُنٛد فقہ۔ یِم دۄشوے فقہ چھِ اسلٲمی۔ یِم ژور فقہ چھِ اہل سنت والجماعتن، یِم چھِ اسلٲمی۔ یِم چھِ فقہ۔ تِمن چھُ ہیٚچھُن وٲجِب، اتھ پٮ۪ٹھ عمل کرٕنۍ وٲجِب۔ وٲجِب چھِ تِمن حلال حرام زانُن۔ یِتھے پٲٹھۍ چھُ پتہٕ أسۍ چھِ رٹان فقہ اہلِ بیتو نِش، ہُم چھِ رٹان صحابہ کرامو نِش۔ ییٖژاہ چھِ۔ مگر منبع تہٕ آگُر چھُ فقہُک حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اللهم صل على محمد وآل محمد۔ اَتھ یہِ اوس دراصل، یہِ اوس اکھ سٲزشا اکھ بڈگام کِس ممبرس کڑُن زُو۔ تتھ منٛز گٔے یِم کامیاب۔ مگر خۄدایس چھُنہٕ منظوٗر تہِ۔ کۭژاہ سٲزش گٔے۔ اتہِ کوٚڑُن زُو۔ ییٚلہِ یہِ وَنہِ، وَنہِ نہٕ اَتھ کِہیٖنۍ اثرا وثرا۔ اگر وۄنۍ کانٛہہ طٲلب علم آسہِ، اگر سُہ وَنہِ، یہِ ژھٕنِو نٮ۪بر، دِیوس نیرنہٕ۔ یہِ ژھٕنِو أمۍ سُنٛد مٲنِو، یہِ پھُٹرٲیِو نیٚبرٕ کَنہِ۔ حالانکہ سُہ بیچارٕ وَنان فقہ اہلِ بیت علیہ الصلوۃ والسلام۔ یہِ اوس یِمن غرض۔ مگر سٲری واتناوان دیٖنس دَدار۔ دیٖنس دَدار۔ کیٛازِ؟ سیاست چھُ، پاٹھ چھُ، لَسُن چھُ، بَسُن چھُ۔ مگر کربلہٕکٮ۪ن شہیٖدن اوس نا لَسُن، بَسُن، وطن، آرام، قبیلہٕ، کرون، طاقت، نفری، زٔمیٖن، زِراعت، ریاست، تِم کیٛازِ اَتہِ 270 نفر تَتہِ سورُے ترٛووُکھ؟ اَمہِ مۄکھٕ یُس زَن أسۍ دیٖن چھُ۔ جناب شیخ جعفر ششتری علیہ رحمہ۔ صلوات۔ صل على محمد وآل محمد۔ تِم چھِ فرماوان، کوتاہ حق چھُ تۄہہِ ییٚتہِ کٲشرٮ۪ن؟ ییٖتِس کالس بوٗزوٕ تُہنٛدیو اسلافو، تُہنٛدیو بُزرگو مجلسہِ تَس جناب سٕنٛدِ ہدایتُک کوتاہ چھُو تۄہہِ حق بَگان۔ یۄس نفرت آیہِ پھٔہلاونہٕ، کیٛاہ سا اَتھ چھِ أمِس پرچار کران اکھ زٔنۍ خاندان۔ مُجتہد چھا کُنہِ خاندانس سۭتۍ لگان؟ سُہ چھُ عالم چھُ آسان اثاثہٕ سارنٕے ہُنٛد۔ مگر وۄنۍ آو وننہٕ اکھ زٔنۍ، حالانکہ مرجع تقلید چھُ اوسمُت پانہٕ۔ ہندوستانس منٛز ٲسِس مقلد، لاہورس منٛز ٲسِس مقلد، علامہ اقبال اوسُس ارادت مند، خاص مرید اوسُس علامہ اقبال۔ بہرحال، یہِ انسان چھُ آسان وٕنکیٚنس، تَوَے چھُس بہٕ یِتھ پٲٹھۍ وَنان، یُتھ یِم زِندٕ، تَسٕنٛز نظر گژھِ ییٚتہِ آسٕنۍ۔ سُہ چھُ امیر المومنینس لرِ نیٚبرٕ کنہِ دَپان۔ سُہ جناب، ییٚمہِ دۄہ یِمو وفات چھُ کوٚرمُت، تَمہِ دۄہ چھِ آسمانہٕ پیٚمٕتۍ ستارٕ ہلِتھ۔ یِم چھِ زٕ عالم شیعہ عالمو منٛزٕ، ییٚمہِ دۄہ یِمو وفات چھُ کوٚرمُت، تَمہِ دۄہ چھِ پیٚمٕتۍ کالہٕ آمُت زَن قیامت، ستارٕ پیٚمٕتۍ ہلِتھ۔ أسۍ پٮ۪وان ژَلو زوٗل۔ اکھ جناب شیخ کلینی علیہ الرحمہ، ییٚمہِ دۄہ تِمو وفات کوٚر، تَتھ وَنان لیلۃ تناثر النجوم۔ سۄ راتھ، یَتھ منٛز وفات کوٚر شیخن، تہٕ تَتھ منٛز آو بوزنہٕ ستارن ہُنٛد اورٕ یورٕ ژَلُن تہٕ بٲرِش پیٚیہِ۔ بیٚیہِ جناب شیخ جعفر ششتری علیہ الرحمہ، ییٚمہِ دۄہ یِمو وفات چھُ کوٚرمُت، تہٕ تَمہِ دۄہ چھُ آمُت یِتھَے پٲٹھۍ قیامت زَن۔ سورُے یہِ عراق اوس یِتھَے پٲٹھۍ، یعنی بے دَگ قیامت آیہِ۔ صرف ٲسۍ ستارٕ پٮ۪وان۔ یِمو چھُ کوٚرمُت ششترس منٛز وفات، یِم آسان گٔمٕتۍ، یعنی پٔتمِس دورس منٛز مسجد مقدس زیارتس، پتہٕ آیہِ پنُن مُلک ششتر ایرانس منٛز۔ اتے گٔے تِم بٮ۪مار تہٕ اتے کوٚرُکھ وفات۔ پتہٕ آو شہرٕ پتہٕ شہرٕ أمِس جناب سُنٛد تابوٗت اننہٕ۔ پرٛٮ۪تھ شہرس منٛز اوس ماتم آسان، تِکیٛازِ أمۍ کٔر خدمت کربلاہس۔ کربلاہس کوٗتاہ دیُت چھُ أمِس جنابس۔ تمام علماء چھُ اعتراف أمۍ سٕنٛدِ مقامُک، أمۍ سٕنٛدِ مرتبُک۔ بہرحال، یِم جناب چھِ فرماوان أکِس تقریٖرس منٛز، اے مومنو، اے دوستدارو، امام حسین یَتھ وَتہِ منٛز گوٚو، سُہ گوٚو فنا سورُے۔ اَکہِ لَٹہِ نہٕ، بلکہِ ساسہِ لَٹہِ تہِ گوٚو فنا۔ یعنی فنا معنی تباہ سورُے خاندان۔ یہِ چھُ اصلی لفظ فنا، یُتھ نہٕ کانٛہہ اعتراض کرِ یِمو یہِ فنا۔ نہ، فنا معنی گوٚو، ما اوس پتہٕ کِہیٖنۍ تہِ۔ جگرس منٛز، جگرس تام کُس اوس پتہٕ؟ روزِ عاشورہ کُس اوس پتہٕ؟ وۄنۍ گوٚو نا فنا، دُنیا چھُ فنا، تُہۍ چھِو وَنان مسجد منٛز دُنیا چھُ فنا۔ یہِ کیٛازِ فرماوان، یُتھ ژٕ کانٛہہ دیٖنا کرکھ پٲدٕ، چانہِ باپتھ ژٕ روزکھ تتھ دیٖنس پٮ۪ٹھ قٲیِم، یُس دیٖن حضرت محمد مصطفیٰ دُنیاہس کوٚرمُت پیش۔ یہِ چھُ پیغام سارنٕے۔ روزُن چھُ روٗزِو، روزُن چھُ نہٕ ننہِ مانہٕ وۄنۍ، یورٕ چھُنہٕ قبوٗل۔ یورٕ چھُ کربلُک درس۔ یورٕ چھُ ماتم، مقصد ماتمُک، اطاعت خدا، اطاعت رسول صلی اللہ علیہ وآلہ۔ تُہۍ زیارتن منٛز چھِو پران، خصوصاً زیارت وارثس منٛز، أشهد أنك قد أقمت الصلاة وآتيت الزكاة وأمرت بالمعروف ونهيت عن المنكر وأطعت الله ورسوله حتى أتاك اليقين۔ بہٕ چھُس شہادت دِوان، تۄہہِ تھٲووٕ نماز برپا، تۄہہِ دِژوٕ زکوٰۃ۔ زکوٰۃ گٔے تِم حق یِم خدا چھُ تھاوان ٹیکس پننٮ۪ن بندن پٮ۪ٹھ۔ تۄہہِ کوٚروٕ زکوٰۃ ادا۔ وأمرت بالمعروف، تۄہہِ کوٚروٕ امر بالمعروف۔ ونهيت عن المنكر، تۄہہِ کوٚروٕ امر نہی از منکر، حتى أتاك اليقين۔ ییٖتِس کالس یعنی سرِ مبارک آو زیرِ خنجر شوٗنہٕ۔ اکھ زٕ چکر پننہِ مصیبت مٔکراوو۔ حتى أتاك۔ چھُنا مُسلمانس یُتھ درس؟ اَتہِ ما چھُ یُتھ کُنہِ؟ کٲنٛسہِ مُسلمانس دَپس کیٛاہ چھُ کَرُن؟ دَپہِ اطاعت خدا تہٕ اطاعت رسول۔ اَمے باپتھ گوٚو واقعہ کربلا ٲخرس حضرت امام حسینن دیُت پیغام عالم اسلامس گۄڈٕ، پتہٕ عالم انسانیتس۔ ییٚلہِ دٔپِو نجات، ییٚلہِ اطاعت کٔرِو خدایس تہٕ رسوٗلس۔ تِکیٛازِ مےٚ تہِ کوٚر اطاعت خدا، اطاعت رسول۔ یِہوٚے گٔے نمایندگی حضرت امام حسین میدانِ کربلا منٛز۔ یُتُے یوت نہٕ، ییٚمہِ ساتہٕ زیرِ خنجر ٲسۍ، یُتُے یوت نہٕ، تَتہِ کوٚرُکھ، نہ، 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 بہٕ کَرٕ تۄہہِ عرض، اگر دِل آسیو تہٕ بوٗزِو۔ تِم ٲسۍ تبلیغ کران تَمہِ ساتہٕ تہِ، ییٚلہِ نازٕ گرٛایہِ پٮ۪ٹھ ٲسۍ۔ سر آو تَمے ساتہٕ نٲزَس کھالنہٕ، ییٚلہِ جُدا گوٚو۔ یہِ آو کھالنہٕ سورُے اوس۔ وۄنۍ چھُو تۄہہِ بوٗزمُت چھُ علماء، اکھ سفر اوس امام حسینس خوٗلۍ سُنٛد توٚنٛدرٕ۔ بیٛاکھ سفر اوس ابن زیاد سُنٛد دربار۔ پتہٕ اوس ابن زیادن ملعوٗنن ووٚن یِم سر سٲری، خصوٗصاً امام عالی مقام سٕنٛز سرِ مُبارک، یہِ ٲسۍزِہون صُبحنس کڑان، ٲسۍزِہون پھِرناوان کوچن۔ أمۍ سرِ مُبارکن تبلیغ کران کران۔ دیٖنِ محمد کٔرِو اختیار۔ مگر مُصیٖبت چھِ سۭتۍ، مُصیٖبتنٕے تھوٚو کربلا زِندٕ، بدننٕے تھوٚو کربلا زِندٕ، حسرتنٕے تھوٚو کربلا زِندٕ۔ ییٚلہِ ماتم مۄکلیو، ودُن مۄکلیو، حسرت مۄکلیو، پتہٕ چھُنہٕ کربلا کِہیٖنۍ تہِ۔ چھُنہٕ کربلا کِہیٖنۍ تہِ، چھُ أمی تھوٚومُت زِندٕ بقاو اَمہِ کربلُک۔ بہرحال، پتہٕ ٲسِس نِوان۔ جناب شیخ علیہ الرحمہ چھُ أکِس تقریٖرس منٛز فرماوان، ییٚلہِ پوٚک پوٚک، یپٲرۍ چھُ، یہِ چھُ کوفہٕ، یپٲرۍ چھُ نجف۔ آز چھِ دَپان، یہِ کۄٹہٕ گوٚو سورسٕے۔ تَمہِ ساتہٕ ٲسۍ 7 میٖل نجفہٕ پٮ۪ٹھٕ کوفہٕ تام۔ ییٚمہِ ساتہٕ اَپٲرۍ ٲسۍ پَکناوان، اَپٲرۍ نجفَس نزدیٖک، جناب شیخ فرماوان، یُس یہِ نازٕ دار اوس، أمِس لٔج دٕنَن ہِش۔ أمۍ کٔر بِلکُل نظر۔ مگر یہِ چھُ، ییٚلہِ عالمہٕ گوٚمُت، یہِ دٕنَن کیٛازِ گٔے؟ یہِ چھُ وَنان، مےٚ ہسا بوٗز یِہوٚے، یِتھ پٲٹھۍ ووت اِمام حسینَن گۄڈٕ آہ۔ اَتہِ کوٚرُن آہ۔ حسین، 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 حسین۔ حضرت زہرا روٗزِو رٲضی۔ یہِ چھُ دَپان، اَتھ منٛز مُترٛایَن چشمانِ مُبارک۔ نظر کٔرٕن بابہٕ صٲبَس مرقدَس کُن۔ کِہیٖنۍ فرمووُن نہٕ کِہیٖنۍ، اَتھ یہِ یوت۔ بس، دۄن أچھَن گوٚو اوٚش جٲری۔ جناب شیخ شاہ چھُ نتیٖجہٕ کَڑان، نتیٖجہٕ کَڑان۔ یہِ ووٚن بابہٕ صٲبَس، ودان ودان، بابہٕ صٲبَس چھُکھ نا وٕچھان مےٚ کیٛاہ کوٚرمُت؟ بیٚیہِ چشمانِ مُبارک۔ پٔکۍتو وۄنۍ برٛونٛہہ کُن۔ تَمہِ پَتہٕ آو وۄنۍ شام۔ شامَس تہٕ کوفَس منٛز کۭتیاہ طوٗفان۔ تِم زانن اہلِ بیتی یہِ سفر کوتاہ کوٚر۔ جناب شیخ چھُ فرماوان، کُنہِ ساتہٕ یہِ نازٕ دار ٲسۍ پکان، نازٕ ہٮ۪تھ، بُتھِ اوس آسان نازٕ بوٚڑ حضرت امام حسین سرِ مُبارک ہٮ۪تھ۔ کُنہِ اوس یہِ قٲفلہٕ گژھان پتھ۔ نازٕ دارن ہُنٛد قٲفلہٕ اوس گژھان پتھ، بیٖبہٕ آسہٕ گژھان برٛونٛہہ۔ کُنہِ اوس بیٖبہٕ گژھان پتھ تہٕ سر گژھان برٛونٛہہ۔ یپٲرۍ تہِ اوس نظر، یپٲرۍ تہِ اوس بیٖبہٕ کِنۍ پکان یہِ سر، ہُپٲرۍ یی ہٮ۪تھ پکان سر۔ جناب شیخ جعفر ششتری علیہ الرحمہ چھُ فرماوان، ییٚمہِ ساتہٕ یہِ بیٚنٮ۪ن کُن اوس پکان، یہِ اوس تَمہِ ساتہٕ چشمانِ مُبارک مُتراوان تہٕ اوٚش اوٚش۔ جناب شیخ فرماوان، یِتھے پٲٹھۍ، یِتھے پٲٹھۍ حضرت امام حسین۔ نظر کران تِمن کُن تہٕ ودان، ییٖتِس کالس اورٕ یورٕ اوس سرِ مُبارک کران۔ ییٚلہِ شام کِس دروازس اندر ژاو قٲفلہٕ، اوس پرواے آمُت۔ جناب شیخ فرماوان، پتہٕ مٕژرایہِ نہٕ امام، پتہٕ روٗدۍ یِم زن بیٖبہٕ آسہٕ بیٚیہِ سارنٕے کۄٹہٕ، اِکوٹہٕ ٲسۍ پتہٕ۔ پتہٕ ٲسۍ اورٕ یورٕ ڈلان کِہیٖنۍ۔ مگر امام اعظم مقامن مٕژرایہِ نہٕ پتہٕ أچھ کِہیٖنۍ۔ فرماوان، گویا وۄنۍ کوٚر نہٕ برداشت امام حسینن، کانٛہہ کرِ نظر پننٮ۪ن بے نوا تہٕ بے کس بیٚنٮ۪ن کُن، بیٚیہِ اتھ بلوایہِ آمٕژ کُن۔ یہِ کوٚر نہٕ امام حسینن غٲر کُن۔ ییٚلہِ بہٕ وٕچھِ نہٕ۔ پتہٕ کوٚت تام چھُ شیخ سُنٛد بیان۔ بس، اَمہِ پتہٕ چھُ باقٕے مقتلن منٛز۔ پتہٕ کتٮ۪تھ مٕژرایَن چشمانِ مُبارک، ییٚلہِ یزیدن طشتہِ پٮ۪ٹھ تھوو۔ آز تہِ ووٚنُے نوٗر دنٛدو۔ صفن تمام۔ عرشہِ ڈولان پنُن کردار۔ نرم نرم۔ مےٚ دِل دوٚدمُت چھُم بوے دردے۔ دِلاسس۔ بیوٗٹھ جناب زینب اندر۔ آسان۔ ییٚتہِ گٔے دِلاسس۔ کیٛاہ کوٚر جناب زینب کبریٰ؟ روٚٹنس زورٕ نالہٕ مَتہِ، بوے مدنس ترٛایہِ وانا۔ روٚٹنس زورٕ نالہٕ مَتہِ، بڑِ بوے مدنس۔